نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهدي الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وقال شر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اغفر لنا ولوالدينا، رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم حاسبنا حسابا يسيرا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. زندگی آمد برای بندگی، زندگی آمد برای بندگی، زندگی بے بندگی شرمندگی۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ۔ بیٚیہِ سٕنٛدۍ بیش بہا درود و سلام، درود عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أسۍ رویہِ زٔمیٖنَس پٮ۪ٹھ چھِ نظر ترٛاوان، اللہ تعالیٰ ہن چھِ أسۍ مالا مال کٔرمٕتۍ نعمتو سۭتۍ، بحیثیت بندٕ۔ کیٛاہ شُکر گُزٲری ہٮ۪کو أسۍ بجا أنِتھ رب العالمین سٕنٛدۍ؟ کۭژاہ نعمتہٕ اَنو أسۍ گٔنٛزراونَس اندر؟ یہِ چھِ نعمتن ہُنٛد تعداد، یہِ چھُ انسان سٕنٛدِس حدِ اختیارس نٮ۪بر۔ یعنی انسان ہیٚکہِ نہٕ رب العالمین سٕنٛدٮ۪ن نعمتن تہٕ احسانن ہُنٛد کاؤنٹ کٔرِتھ۔ اور وۄنۍ چھِ ذمہٕ دٲری اَسہِ، اللہ تعالیٰ ہن یِم اَسہِ یِم نعمتہٕ عطا کَرِمَژ، یِہِنٛز شُکر گُزٲری بجا اَنٕنۍ گٔے یی، یِم چھِ تَمہِ انداز استعمال کرنہِ، ییٚمہِ انداز ہیٚچھنٲے حضرت رب العالمین جل شانہ جل جلالہ۔ أسۍ چھِ مُسلمان زانان، اَسہِ چھِ پرٛٮ۪تھ سطحس پٮ۪ٹھ اللہ تعالیٰ ہن کوٚرمُت انعام و اکرام عطا۔ دُنیاہُک عظیٖم انسان چھُ سُہ، ییٚمِس کتھ توٚر فکرِ، ییٚمِس توحیٖد فکرِ توٚر، یِہوٚے چھُ کامیاب و کامران۔ دُنیاہُک عظیٖم انسان، بلکہِ چھُ یہِ دُنیاہس اندر تہِ آباد، آخرتس اندر تہِ آباد۔ ییٚلہِ جنتی آسن جنتس کُن پکان، امہِ پتہٕ کرِ رب العالمین ملکن حکم، اے ملکو، یِمن بندن ہٕنٛدِس استقبالس اندر گٔژھِو کھڑا، یِمن کٔرِو سلام پیش۔ عرشہِ والہِ آگہٕ، أسۍ ہے چھِ تِم چٲنۍ برگزیدٕ ملک، اَسہِ نَے أکِس سیکنڈس چٲنۍ نافرمٲنی کٔرمٕژ۔ یِمن کیٛاہ خاص اعزاز یہِ، یِمن کیٛاہ خاص انعام یہِ؟ اَسہِ چھُ حکم یِوان کرنہٕ، تُہۍ روٗزِو یِہنٛدِس استقبالس کھڑا۔ یِمن یی واپس وننہٕ، قال انهم كانوا عبادا، یِم ٲسۍ رویہِ زٔمیٖنس پٮ۪ٹھ میٲنۍ عبادت کران، یِمو چھُ رویہِ زٔمیٖنس پٮ۪ٹھ میٲنۍ بندگی کٔرمٕژ، یِمو چھُس بہٕ حاجت روا زونمُت، یِمو چھُس بہٕ مشکل کشا زونمُت۔ یعبدوننی لا یشرکون بی شیئا۔ یِمو چھنہٕ شرکوت کوٚرمُت میٲنِس عبادتس اندر۔ یِمو چھُس بہٕ رویہِ زٔمیٖنس پٮ۪ٹھ لا شریٖک زونمُت۔ یِمو چھُس بہٕ رویہِ زٔمیٖنس پٮ۪ٹھ لا شریٖک مونمُت۔ یِمو چھِ میٲنۍ عبادت کٔرمٕژ۔ یِمو چھِ میٲنۍ بندگی کٔرمٕژ۔ بندگی چھِ واریاہ کران، نماز چھِ واریاہ پران، پنٕنۍ اتھٕ چھِ رویہِ زٔمیٖنس پٮ۪ٹھ سٲری تُلان، پنُن ڈیکہٕ چھُ رویہِ زٔمیٖنس پٮ۪ٹھ سٲری ترٛاوان، لیکن تِمن ڈیکن مُبارک، تِمن اتھن مُبارک، یِم اتھٕ صرف رۄبہٕ سٕنٛدِ دربار چھِ وۄتھان۔ تِمن ڈیکن مُبارک، یِم ڈیکہٕ صرف جُکن رۄبہٕ سٕنٛدِ دربار۔ اور اللہ تعالیٰ چھُ یِمن ونان واپس، یِمو چھُ رویہِ زٔمیٖنس پٮ۪ٹھ عبادت کٔرمٕژ، یعبدوننی لا یشرکون بی شیئا۔ یِمو چھُنہٕ شرکوت کوٚرمُت۔ امی یس تہِ أسۍ نماز چھِ پران، یس تہِ أسۍ رکعت چھِ پران، سۄ انفرٲدی نماز ٲسِن، سۄ اجتمٲعی نماز ٲسِن، أسۍ چھِ پرٛٮ۪تھ رکٲژ اندر سورہ فاتحہ پران۔ کیازِ حدیث مبارک چھُ، لا صلاة لمن لم یقرأ بفاتحة الکتاب۔ کٕہٕنۍ نماز چھنہٕ، کٕہٕنۍ رکعت چھنہٕ سۄ یتھ اندر نہٕ أسۍ سورہ فاتحہ پرو۔ سورہ فاتحہ چھِ نماز۔ اور مسلمانو، فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم، لا صلاة لمن لم یقرأ بفاتحة الکتاب۔ اور اتھ سورہ فاتحس اندر چھِ أسۍ پران، بار بار زارٕ پار کران رب العالمینس، اہدنا الصراط المستقیم۔ اے پروردگارا، اسہِ ہاو سیٚز وتھ، اسہِ ہاو پٔز وتھ۔ اور امی ٲسۍ معلم کائنات، معلم اعظم حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن پننِس اُمتس سۭتۍ محبت، یِم پننِس اُمتس تٔتی شفیق تہٕ غمخوار۔ ہیٚچھناونُک انداز تہِ الگ، بیان کرنُک انداز تہِ الگ، تربیتُک انداز تہِ الگ۔ مسلمانو، ابن ماجہ حدیث مبارک، راوی چھُ جابر بن عبداللہ رضی اللہ تعالیٰ عنہ، فرماوان، أسۍ ٲسۍ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، قال كنا عند النبي فخط خطا وخط خطين عن يمينه وخط خطين عن يساره۔ وٕچھِو اُمتس کوٗتاہ محبت کران، وٕچھِو اُمتُک غمخوار محمد رسول اللہ صلی اللہ علیہ وسلم۔ روایتن اندر آمُت، فرماوان جابر بن عبداللہ رضی اللہ تعالیٰ عنہ، فرماوان، أسۍ چھِ مجلس اندر بِہِتھ، نمایاں شخصیت چھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ کٔنۍ اُستاد بورڈس پٮ۪ٹھ ہاوان، فرماوان، یِتھے کٔنۍ چھُ بحیثیت اُستاد اَسہِ ہیٚچھناوان، اہدنا الصراط المستقیم رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، روایتن اندر چھُ آمُت، رسول اللہ صلی اللہ علیہ وسلمو دِژٕ زٕ لکیٖر دٔچھِنۍ، زٕ لکیٖر دِژکھ کھووٕرۍ۔ فرماوان، زٔمیٖنس پٮ۪ٹھ دِژکھ زٕ لکیٖر، دِژکھ اکہِ سایڈٕ، زٕ لکیٖر دِژکھ بیٚیہِ سایڈٕ، یعنی دٔچھنہِ طرفہٕ دِژکھ زٕ لکیٖر، کھوورِ طرفہٕ دِژ زٕ لکیٖر رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان راوی، امہِ پتہٕ دِژ بیٛاکھ لکیٖر یِمن دۄن درمیان، سٹریٹ لکیٖر یِمن دۄن سایڈن، یۄس کھووُر تہٕ دٔچھِنۍ لکیٖر، یِمن دۄنوٕنی لکیٖرن مٔنٛزۍ دِژٕکھ اکھ سٹریٹ لکیٖر۔ حضرت پیغمبر کریم صلی اللہ علیہ وسلمن، ثم وضع یدہ فی الخط الاوسط۔ فرماوان راوی، امہِ پتہٕ تُلُکھ پنُن دستِ مبارک، یہِ تھووُکھ اتھ سٹریٹ لکیٖرِ پٮ۪ٹھ، یۄس یہِ مٔنٛزۍ لکیٖر دِژٕکھ، اتھ پٮ۪ٹھ تھوو پنُن دستِ مبارک حضرت رسول کریم صلی اللہ علیہ وسلمن۔ امہِ پتہٕ کوٚرُکھ اعلان، اعلان کوٚرُکھ زبٲنہِ مبارک، فقال ھذا سبیل اللہ۔ لوٗکو، یِہوٚے چھو سیٚز وتھ، یِہوٚے چھو پٔز وتھ، یِہوٚے وتھ واتنایوٕ جنتس۔ پتہٕ پتہٕ پکُن، رہبری تہٕ رہنمٲیی تسلیٖم کرٕنۍ، پنٕنۍ امام مانُن، پنُن لیڈر مانُن، پنُن وتہٕ ہاوُکھ مانُن، حضرت رسول کریم صلی اللہ علیہ وسلم۔ امی ونن وول ونان، دپان تٔمِس نِش لال تہٕ گوہر بے قۭمت، تٔمِس نِش لال تہٕ گوہر بے قۭمت، نبی سٕنٛز کتھ ییٚمِس جگرس سنیمٕژ۔ دُنیہُک عظیٖم انسان سُہ، دُنیہُک امیر کبیر ؤنۍتوس، ییٚمِس پٔزۍ پٲٹھۍ فکرِ توٚر سیرت مبارک، ییٚمِس پٔزۍ پٲٹھۍ عملاوُن توٚگ اسوہ حسنہ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ تہِ چھِ دُنیاہس دعوت دِوان، ییٚمہِ مسجدِ پٮ۪ٹھ، ییٚمہِ سٹیج پٮ۪ٹھ۔ سٲنۍ دعوت چھِ یی، سون پیغام چھُ یی، زمانہ ول رٹو دامن نبی سُنٛد، زمانہ ول رٹو دامن نبی سُنٛد، تمی امن و امانچہِ وتھ چھِ ہٲومٕژ۔ آز چھُ بین الاقوام، آز چھُ عالمی سطحس پٮ۪ٹھ مسلمان، غٲر اقوام پریشان، امن چھُنہٕ، بھائی چارہ چھُنہٕ، آز چھَنہٕ خٲر خٲہی نظرِ گژھان۔ اگر آز تہِ چھُ کائنات یژھان بھائی چارہ، امن، امہِ خٲطرٕ چھُ پتہٕ پتہٕ پکُن حضرت رسول کریمس صلی اللہ علیہ وسلم، سیرت مبارک عملاوُن، اپناوُن۔ أتھۍ اندر چھُ امن، أتھۍ اندر چھُ پیغام امن، أتھۍ اندر چھِ خٲر خٲہی، أتھۍ اندر چھُ بھائی چارہ، أتھۍ اندر چھُ محبت، أتھۍ پیغامس اندر چھُ سورُے چھُپِتھ۔ ییٚلہِ تہِ یُس تہِ قوم اتھ پتہٕ پتہٕ پکنٕچ کوٗشش کرِ، تٔتھۍ اندر چھِ کامیٲبی تہٕ کامرٲنی۔ اور امی ونن وول تہِ یی ونان، دپان، لُکو، اگر تُہۍ یژھان چھِو أتھۍ امنس اندر پنُن پان لبُن، بھائی چارہس اندر پنُن پان لبُن، تیٚلہِ چھُ پتہٕ پتہٕ پکُن حضرت رسول کریم صلی اللہ علیہ وسلمس۔ اور امہِ پتہٕ ونن وول ونان، دپان، نبی سٕنٛز اتباع لٲزم یِمو رٔٹ، نبی سٕنٛز اتباع لٲزم یِمو رٔٹ، تِمن وٕچھ کیٖمیا چھکھ میٚژ بنیمٕژ۔ یِم أمِس صاحبس پتہٕ پتہٕ پٔکۍ، یِم آز تہِ اسلامس پتہٕ پتہٕ پکن، تِہُنٛد دُنیا تہِ آباد، تِہُنٛد وۄتھُن آباد، تِہُنٛد بِہُن آباد، زندگی ہٕنٛدِس پرٛٮ۪تھ سطحس پٮ۪ٹھ، زندگی ہٕنٛدِس پرٛٮ۪تھ قدمس پٮ۪ٹھ کرٮ۪کھ مدد رب العالمین۔ اگر آز تہِ انسان یژھان، بہٕ گوٚژھُس دُنیٲوی طور تہِ آباد گژھُن، امہِ خٲطرٕ چھُ فارمولا، زکوٰۃ چھُ دیُن، عُشُر چھُ دیُن۔ اگر کانٛہہ ونہِ، ہے، آبٲدی چھِ بینکس سۭتۍ ڈیٖل کرٕنۍ، نہ، نہ۔ آز تہِ اگر انسان یژھان، بہٕ گوٚژھُس آباد گژھُن، مےٚ گٔژھ آبٲدی رب العالمین عطا کرُن، تیٚلہِ چھِ ڈیٖل کرٕنۍ اسلامس سۭتۍ، تیٚلہِ چھِ ڈیٖل کرٕنۍ سیرت مبارکس سۭتۍ۔ أتھۍ اندر چھِ خٲر خٲہی، أتھۍ اندر چھِ انسان سٕنٛز بجٲیی، أتھۍ اندر چھِ انسان سٕنٛز آبٲدی۔ یِم لُکھ أمِس صاحبس پتہٕ پتہٕ پٔکۍ، بظٲہِر ٲسۍ تِم غریٖب، یِمو أمِس اِنکار کوٚر، تِم ٲسۍ دُنیٲوی طور دولت مند۔ ابو جہل، عتبہ، شیبہ، ییٚلہِ ژٕ تِہُنٛد ناو چھُکھ ہٮ۪کان، ڈٮ۪کس چھے گیٖنۍ کھسان، شرارت چھے کھسان، ناپسند چھُ کران یِہُنٛد ناو ہیوٚن۔ حتیٰ کہ ییٚلہِ أسۍ پران چھِ سوانح حیات، یِم چھِ ٲسمٕتۍ رئیس، یِم چھِ ٲسمٕتۍ امیر، یِم چھِ ٲسمٕتۍ دولت مند، یِم چھِ ٲسمٕتۍ گاڑِ وٲلۍ، یِم چھِ ٲسمٕتۍ مکان وٲلۍ۔ لیکن آز 1400 ؤری گژھنہٕ پتہٕ ییٚلہِ مسلمان یِہُنٛد ناو ہٮ۪وان، ژکھ چھَس کھسان، ناپسند چھُ کران۔ اور أتھۍ دورس اندر چھِ غریب مسلمان ٲسمٕتۍ، یِمو مون تہٕ زون حضرت رسول کریم صلی اللہ علیہ وسلم۔ ییٚلہِ ژٕ یِہُنٛد ناو چھُکھ آز تہِ ہٮ۪وان، ژےٚ چھُے نہٕ چارے لگان کانٛہہ، ژٕ چھُکھ پران رضی اللہ تعالیٰ عنہ۔ سُہ بلال چھا، سُہ صہیب چھا، سُہ سلمان فارسی چھا، سُہ زید بن حارثہ چھا رضی اللہ تعالیٰ عنہما؟ اتھ کیٛاہ وجہ چھُ؟ ہنگہٕ منٛگ کٔرۍ نہٕ یِمن رۄبن تعریف۔ اتھ کیٛاہ وجہ چھُ؟ یِم پٔکۍ پتہٕ پتہٕ رسول کریمس صلی اللہ علیہ وسلم، یِمو مون، یِمو زون پنُن رہبر، پنُن رہنما حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مسلمانو، توحیدس چھِ عظمت، توحیدس چھِ برکت۔ عبادت کٔرِتھ گژھِ نہٕ انسانس گُمنڈ گژھُن۔ اسہِ بنوو، پٔتمہِ لٹہِ ٲسۍ یتھ تعمیٖرس اندر أسۍ آوٕرۍ۔ یُس تعمیٖر تُہۍ نٮ۪برٕ کنہِ چھِو وٕچھان، یُس تُہنٛدِ تعاونہٕ سۭتۍ الحمدللہ پایہِ تکمیٖلس پکان چھُ، واتہِ انشاءاللہ۔ لیکن دِتھ گژھِ نہٕ انسانس گُمنڈ گژھُن، خرچٲوِتھ گژھِ نہٕ انسانس گُمنڈ گژھُن، بلکہِ گژھِ دِتھ رۄبس زارٕ پار کرُن، رۄبا، یہِ کٔرۍزِ پننہِ دربار قبوٗل۔ رۄبا، ییٚلہِ ژٕ قبوٗل کرکھ، تیٚلہِ چھِ میٲنِس دِنس شوٗب، تیٚلہِ چھِ میٲنِس خرچاونس شوٗب۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، بنی اسرائیلُک اکھ شخص اوس، کیازِ تتھ قومس ٲس وٲنٛس زیادٕ آسان۔ فرمووُکھ، امہِ قومُک شخص، اگر أسۍ پننِس پانس نظر تراوو، پننِس آسنس نظر تراوو، راتھ دۄہ تہِ شُکر بجا انو، کیٛاہ ہٮ۪کو أسۍ نکھٕ وٲلِتھ رۄبہٕ سُنٛد؟ روایتن اندر چھُ آمُت، اکھ شخص چھُ 500 ؤرین عبادت کران۔ اکھ گٔے تٔمۍ سٕنٛدۍ 500 ؤری، پتہٕ وٕچھو أسۍ پنٕنۍ عبادت، اسہِ کٔژ ؤری چھِ یِوان اتھِ؟ أمِس 500 ؤرین عبادت کرن وٲلِس یی وننہٕ، "ادخلہ الجنۃ برحمتی"، اژ سا جنتس، رۄب دپٮ۪س، میانہِ رحمت سۭتۍ۔ یُس یہِ 500 ؤرین عبادت چھُ کران، أمِس یی وننہٕ، "ادخلہ الجنۃ برحمتی"، اژ سا جنتس۔ وۄنۍ گوٚو، ییٚلہِ میٲنۍ رحمت آسی شٲملِ حال۔ أمِس ییٚلہِ یورٕ یہِ آو وننہٕ، یہِ لوٚگ اورٕ واپس وننہِ، "ویا عبادتی یا رب، رۄبا، مےٚ 500 ؤرین چھِ عبادت کٔرمٕژ، بہٕ نہ چھُس زٕہٕنۍ نافرمٲنی روٗدمُت کران، مےٚ چھِ ہمیشہِ شُکر گُزٲری بجا أنمٕژ۔" أمِس یی بیٚیہِ وننہٕ، "ادخلہ الجنۃ برحمتی"، اژ سا جنتس میانہِ رحمت سۭتۍ۔ یہِ ونہِ واپس، "ویا عبادتی یا رب، رۄبا، مےٚ 500 ؤرین عبادت کٔرمٕژ۔" مےٚ ووٚن نا، دِتھ گژھِ رۄب مہربان گژھُن، دِتھ گژھِ رۄب قبوٗل کرُن، دِتھ گژھِ رۄبس زارٕ پار کرُن، رۄبا قبوٗل کر پننہِ دربار۔ أمۍ چھُ 500 ؤرین عبادت کٔرمٕژ۔ رۄبا، ژٕ چھُکھ دپان میانہِ رحمت سۭتۍ، یہِ چھُ یورٕ بندٕ ونان، رۄبا، مےٚ چھِ عبادت کٔرمٕژ۔ رب العالمین کرِ ملکن حکم، ملکو، توٗلِو أمۍ سٕنٛز عبادت، کٔرِو أہنٛدِس عبادتس وزن۔ اکہِ سایڈٕ 500 ؤرین ہٕنٛز عبادت، بیٚیہِ سایڈٕ میانہِ أچھ ہُنٛد گاش۔ أمِس ہے مےٚ نعمتہٕ چھِ دِژمَژ، أمِس ہے مےٚ چھِ احسان کٔرمٕتۍ۔ آز چھُ فِکرِ تران، یِم کۭتیاہ بٔڑۍ احسان چھِ اَسہِ رۄبہٕ سٕنٛدۍ۔ ییٚتہِ چھُ معموٗلی اِنسانَس تکلیٖف کران، پتہٕ ییٚلہِ ڈاکٹرن سۭتۍ رٲبطہٕ کران، تِم چھِس دَپان سرجری کرہوے، لیکن یہِ چھُ معموٗلی آسان لۄکُٹ تان أمِس اِنسانَس کڑُن، دَپان چھِس قریب قریب لگہِ نہٕ یہِ 50 لچھ، 60 لچھ رۄپیہِ۔ کۭتیاہ احسان چھِ اَسہِ رۄبہٕ سٕنٛدۍ، کۭژاہ مِنت چھِ اَسہِ تھٲومٕژ رۄبن۔ اگر أسۍ یِمن جسمہٕ کٮ۪ن انگن کُن نظر تراوو، تانن کُن نظر تراوو، فرماوان، أمِس یی وننہٕ، چلو ٹھیٖک چھُ، ژےٚ چھَتھ 500 ؤرین عبادت کٔرمٕژ، وۄنۍ وٕچھو أسۍ چٲنۍ عبادت، بیٚیہِ کری رۄب پننیو احسانو منٛز، پننیو نعمتو منٛز أکِس نعمتس وزن۔ روایتن اندر آمُت 500 ؤرین ہٕنٛز عبادت، بیٚیہِ سایڈٕ أکِس أچھ ہُنٛد گاش، 500 ؤری عبادت مۄکلے أتھۍ سۭتۍ۔ أسۍ کیٛاہ چھِ ہٮ۪کان رۄبہٕ سٕنٛز عبادت کٔرِتھ؟ أسۍ کیٛاہ چھِ ہٮ۪کان بندگی کٔرِتھ؟ أسۍ کیٛاہ چھِ ہٮ۪کان شُکر گُزٲری بجا أنِتھ؟ اگر اَکُے اَکُے مُسلمان اکھ اکھ مسجد تعمیٖر کرِ، کمی چھا مُسلمانن؟ رۄبن کوٗتاہ سوٗزمُت، رۄبن کۭژاہ یٲری کٔرمٕژ، رۄبن کۭتیاہ آباد کٔرمٕتۍ مُسلمان، یہِ تہِ چھِ شُکر گُزٲری۔ رۄب سٕنٛدِ وتہِ اندر خرچاوُن۔ اور مُسلمانو، امی اوس فرماوان امام مسروق رحمت اللہ علیہ، وٕچھِو نصیحت کیٛاہ کران امام مسروق رحمت اللہ علیہ، فرماوان، إن المرء لحقير أن تكون له مجالس۔ امام مسروق دپان، اے میانہِ بایا، میٲنۍ بوز نصیحت۔ امام مسروق دپان، میانہِ بایا، میون بوز مشور۔ جمعہ گوٚو مبارک، اجتماعیت گوٚو مبارک، لیکن میانہِ بایا، میٲنۍ بوز گُزٲرِش، میون چھُے مشور، کُنہِ دۄہ ٲسۍ زِ تنہٲیی منٛز گژھان ملاقات کرنہِ رب العالمینس سۭتۍ۔ کُنہِ دۄہ ٲسۍ گژھان کُنُے زوٚن ملاقات کرنہِ رب العالمینس سۭتۍ۔ يخلو فيها ويذكر فيها۔ گرِ ٲسۍ تُلان پنٕنۍ گۄنہن ہٕنٛز بورِ، پننہِ کورِ ہُنٛد مسلہٕ ٲسۍ تُلان، شُرٮ۪ن ہُنٛد مسلہٕ ٲسۍ تُلان۔ وۄنۍ گوٚو کُنہِ دۄہ ٲسۍ تنہٲیی منٛز سمکھان رب العالمینس۔ گۄپھن غارن منٛز نہ حض۔ کُنہِ دۄہ یُن مسجد منٛز سُلی پہمتھ، یا کُنہِ دۄہ گرس منٛز سُلی گژھُن بیدار، کیازِ یۄس نمازِ تہجد چھُ، سُہ چھُ مخصوٗص اَمی خٲطرٕ۔ ییٚلہِ ژٕ تہجد وقتہٕ بیدار گوٚکھ، پتہٕ کَرٮ۪کھ آلو رۄبس، رۄبا بہٕ چھُس کورِ مول، رۄبا بہٕ چھُس قرض دار، رۄبا بہٕ چھُس بٮ۪مار، رۄب چھُم گواہ، اگر امہِ ساتہٕ دکہٕ دی رب العالمین، رۄب دپہِ پاسہِ ٲخرن چھُ بیدار گوٚمُت، ضروٗرت چھس۔ امی فرماوان امام مسروق رحمت اللہ علیہ، میانہِ بایا، کُنہِ دۄہ ٲسۍ زِ گژھان تنہٲیی منٛز، کیازِ ژےٚ چھُے واریاہ مسٲیلو آسان گیراو کوٚرمُت۔ اگر سُہ مسلہٕ عوامس ونکھ، اگر ژورن تھی آلو کرکھ رۄبس، خبر خجل خار ما گژھکھ۔ ییٚلہِ تنہٲیی منٛز آلو کرِہس، دپٮ۪س، رۄبا، بہٕ چھُس آمُت وٕنکٮ۪ن کُن زوٚن، رۄبا، بہٕ چھُس آمُت تنہا، رۄبا، مےٚ چھُ مسٲیلو گیراو کٔرمٕژ، رۄبا، مےٚ چھِ کوٗر بالٮ۪ن گٔمٕژ، رۄبا، سۄے چھےٚ مٔنٛزۍ اتھو پراران۔ رب العالمیٖنہ، مےٚ نے چھے گُنجٲیش نظرِ گژھان، ازے چھُس بہٕ سُلی آمُت چٲنِس دربارس اندر۔ فرماوان امام مسروق رحمت اللہ علیہ، کُنہِ دۄہ ٲسۍ یِوان، کُنہِ دۄہ گژھن یِم کامہِ کرنہِ۔ اکھ گوٚو اجتمٲعی زندگی، أسۍ آے جمعہ اجتماعیت، اتھ چھُنہٕ امہِ ورٲے چارے کانٛہہ، لیکن کُنہِ دۄہ تنہٲیی اندر یُن، کُنُے زوٚن یُن، پاسہِ ٲخرن بیدار گژھُن، دوریو مسجد کُن، کٕہٕنۍ چھُنہٕ، لُکھ چھِ شٔنگِتھ ژاکھ مسجد منٛز، تنہٲیی اندر۔ اکہِ سایڈٕ چھُ موسم سردی ہُنٛد، اکھ تنہٲیی اندر وضو کٔرِتھ پٔرٕتھ نماز، امہِ پتہٕ تُلِتھ پنٕنۍ اتھٕ تھوٚد، امہِ پتہٕ کوٚرُتھ آلو پننِس پروردگارس، رۄب چھُم گواہ، رۄب چھُم گواہ، اگر خٲلی اتھو واپس کڑی اتھ ٹایمس رب العالمین۔ یہِ أسۍ لُکن تام چھِ تھاوان، یہِ أسۍ بیٚین تام چھِ تھاوان، اگر پانہٕ کرہو زارٕ پار۔ فرماوان امام مسروق رحمت اللہ علیہ، اے میانہِ بایا، بہٕ چھُس یہِ نصیحت کران، یہِ چھُے میون مشور، مخلصانہٕ مشور۔ کُنہِ دۄہ ٲسۍ زِ تنہٲیی منٛز گژھان، کُنہِ دۄہ ٲسۍ زِ کُن زوٚن گژھان، امہِ پتہٕ ٲسۍ زِس آلو کران، ژٕ وٕچھ، چون مسلہٕ کرِ حل رب العالمین۔ فرماوان امام مسروق رحمت اللہ علیہ، یخلو فیہا و یذخر فیہا۔ بڑِ پایہِ ٲسۍ زِ پنٕنۍ یِم گۄناہ تُلان، بڑِ پایہِ ٲسۍ زِ یِم عٲب تُلان، پتہٕ ٲسۍ زِ یتھ گۄنہٕچ اتھ بورِ گنڈ کران۔ امہِ پتہٕ ٲسۍ زِ نیران مسجد کُن، امہِ پتہٕ ٲسۍ زِ تنہٲیی اختیار کران۔ فرماوان، ویذکر فیہا ذنوبہ، یہِ گۄناہن ہٕنٛز بُہٕرۍ ٲسۍ انان، یہِ عٲبن ہٕنٛز بُہٕرۍ ٲسۍ انان۔ ووتُکھ کُنہِ جایہِ تنہٲیی اندر، مسجد اندر، بس ٲسۍ زِس گنٛڈ تراوان یلہٕ۔ ییٚلہِ گنٛڈ ترووتھس یلہٕ، پتہٕ ٲسۍ زِس آلو کران، اے مغفرت کرن والہِ پروردگار، اے معاف کرن والہِ پروردگار، روے زمین چھُ وٕنکیٚن شٔنگِتھ، سٲری چھِ آرامس اندر، مےٚ چھِ ہیٚنۍمٕتۍ پنٕنۍ گۄناہ۔ بہٕ چھُس یہِ آمُت آز پنٕنۍ گۄناہ ہٮ۪تھ۔ بہٕ چھُس یہِ آمُت آز پنٕنۍ حاجات ہٮ۪تھ۔ بہٕ چھُس یہِ آمُت آز پنٕنۍ بے بسی ہٮ۪تھ۔ بہٕ چھُس یہِ آمُت آز پنٕنۍ لاچٲری ہٮ۪تھ۔ وَيَسْتَغْفِرُهَا مِنْهَا۔ اے مغفرت کرن والہِ پروردگار، مےٚ کُس کرِ مغفرت؟ رۄبا، ییٚلہِ نہٕ ژٕ مغفرت کرِہم، بہٕ گژھٕ خجل خوار۔ رۄبا، بہٕ گژھٕ برباد۔ رۄبا، بہٕ گژھٕ ذلیل و خوار، اگر نہٕ ژٕ مغفرت کرِہم۔ مےٚ ؤنِو، میانہِ کَنہِ چھُو رۄب، ییٚلہِ تُہۍ اَمہِ انداز یِیِو رۄبہٕ سٕنٛدِ دربار، سرنڈر کٔرِتھ، ییٚلہِ اَمہِ ندامتہٕ سان اِنسان چھُ یِوان رۄبہٕ سٕنٛدِس دربارس اندر، رۄبہٕ سُنٛد وعدٕ چھُ، بہٕ کرٕ تُہنٛدٮ۪ن گۄناہن مغفرت، بہٕ کرٕ تُہنٛدۍ حاجات روا، بہٕ کرٕ تُہنٛدۍ مشکل حل۔ یہِ چھُ وعدٕ رب العالمین سُنٛد۔ مسلمانو، قرآن مجیدٕچ یۄس مےٚ آیت پٔتمٮ۪ن دۄن جمعہن اندر تلاوت کٔر، اتھ اندر چھُ رۄب فرماوان، "وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ۔" توحید گوٚو مبارک، توحید گوٚو مبارک۔ توحید زانن والیو، توحید مانن والیو، اتھ توحیدس تُہنٛدِس مبارکس مبارک بٲدی پیش کران۔ اور لیکن رۄب چھُ فرماوان اتھ سۭتۍ سۭتۍ، "وَبِالْوَالِدَيْنِ إِحْسَانًا۔" ییٚتہِ ژٕ توحیدُک علم بردار، ییٚتہِ ژٕ توحید زانن وول، ییٚتہِ ژٕ توحید مانن وول، تتہِ تھاو ژٕ یہِ تہِ یاد، "وَبِالْوَالِدَيْنِ إِحْسَانًا۔" تتہِ تھٲیزٮ۪ن پنُن مول موج تہِ یاد۔ مسلمانو، عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، أمی کوٚر أکِس شخصس سوال، "اے میانہِ یارا، اے میانہِ گوٚبرا، ژٕ چھُکھا جہنمس کھوژان؟" دوٚپُن، "اے ابن عمر رضی اللہ تعالیٰ عنہ، مےٚ چھُ جہنمُک خوف، وۄنۍ گوٚو مےٚ چھِ جنتٕچ خواہش۔ بہٕ چھُس جنتس کھوژان، وۄنۍ گوٚو دِل چھُم یژھان بہٕ گوٚژھُس جنتس واتُن۔" ابن عمر رضی اللہ تعالیٰ عنہ لوٚگُس وننہِ، "واقعی چھُکھا یژھان مےٚ گوٚژھ جنتس اندر مقام تہٕ مرتبہٕ دیُن رب العالمین؟" دوٚپُن، "اے ابن عمر رضی اللہ تعالیٰ عنہ، بہٕ چھُس یژھان مےٚ گوٚژھ جنت دیُن رب العالمین۔" ابن عمر رضی اللہ تعالیٰ عنہ أمِس سوال کران، دپان چھُس، اے مسلمانا، اے نماز پرن والیا، اے روزٕ تھاون والیا، اے تلاوت کرن والیا، یِم کامہِ گٔے مبارک، مےٚ وَن مول موج چھُیا زِندٕ؟ أمِس ژٔج کرٛٮ۪کھ نِنہِ، دوٚپُن، مول چھُم گُزریومُت، موج چھَم زِندٕ۔ اے ابن عمر رضی اللہ تعالیٰ عنہ، دویو منٛز چھُ اکھ گُزریومُت، مول چھُم گُزریومُت، وۄنۍ گوٚو موج چھَم زِندَے۔ ابن عمر رضی اللہ تعالیٰ عنہ لوٚگُس وننہِ، وۄنۍ چھُکھا ژٕ دپان بہٕ اژٕ جنتس، مےٚ گوٚژھ جنتس اندر مقام دیُن رب العالمین۔ ابن عمر لوٚگ أمِس وننہِ، اے جنت ژھانڈن والیا، اگر موج چھے زِندٕ، یہِ موج ٲسۍزٮ۪ن کھیاوان تہٕ چاوان، اگر أمِس موجہِ پیٚیہِ کُنہِ ساتہٕ آپراوُن، اگر یہِ موج چھِ کمزور، اگر یہِ موج چھِ نوتوان، یہِ موج ٲسۍزٮ۪ن کھیاوان تہٕ چاوان۔ اور جنتس چھے یِہے وتھ۔ اور دوٚیِم فرمونس، ییٚلہِ ماجہِ سۭتۍ گفتگو آسٮ۪کھ کران، ییٚلہِ ماجہِ سۭتۍ آسٮ۪کھ ہم کلام سپدان، اتھ اندر ٲسۍ زِ تمیٖز کران اختیار، طریٖقہٕ کران اختیار، یہِ نہٕ بڑِ بڑِ آسٮ۪کھ کلام کران، یہِ نہٕ ماجہِ آسٮ۪کھ درٛۄکھ دِوان، یہِ نہٕ ماجہِ آسٮ۪کھ روب کران، بلکہِ چھُ اوٚنمُت امام البانی رحمت اللہ علیہن صحیحس اندر، دپان جوانا اوس، یِہوے اوس بدقسمت۔ دپان یہِ اوس یِوان اکہِ دۄہ، یہِ اوس شراب چٮ۪وان یہِ نوجوان۔ یہِ آو اکہِ دۄہ شراب چٮ۪تھ، موج چھِ شفیق آسان، ماجہِ چھِ آسان اکہِ سایڈٕ فکر، شراب کرٮ۪س بۄکہٕ وَش خراب، شراب کرٮ۪س جگر خراب، یہِ ژٹٮ۪س میادٕ۔ اکھ خاصیت چھِ یہِ، بیٛاکھ خاصیت، شراب واتنایہِ جہنمس۔ یہِ شفیق موج چھِ أمِس ونان، تو گوٚبرو متہٕ چٮ۪تہٕ شراب، تو گوٚبرو یہِ شرابا چھُ دُنیٲوی نۄقصان تہِ، اُخروی نۄقصان تہِ۔ البانی صٲب انان صحیحس اندر، دپان اکہِ دۄہ آو یہِ نوجوان شرابس اندر لت پت۔ أمِس کٔر ماجہِ نصیحت، گوٚبرو، شراب چھُتھ چوٚمُت آز بیٚیہِ۔ گوٚبرا، یہِ نا چھُ شوٗبان، أسے ہمسایہِ گٔری اندر چھِ لُکھ پامہٕ دِوان۔ گوٚبرو، مےٚ چھُ نٮ۪بر نیرُن۔ گوٚبرو، ژےٚ چھُے زِندٕ روزُن، لُکھ ہا دِنی طعنہٕ تہٕ پامہٕ، یہِ نا چھُ صحیح۔ موج چھِ نصیحت کران، جوان چھُ شراب کِس نشس اندر ونان، اے موجہِ، ژھۄپہٕ کر، مہ دِ کھرٕ سٕنٛدۍ پٲٹھۍ ٹانگہٕ، ہمسایہِ بوزنٲیِتھ۔ مسلمانو، وقت گُزریو، جوان گُزریو۔ البانی صٲب لیکھان صحیحس اندر، دپان، نمازِ عصرس اندر اوس ییٚمۍ سٕنٛز یہِ میت، أمِس جوان سٕنٛز، دپان، یہِ اوس پرٛٮ۪تھ دۄہ قبرستانس اندر گژھان کھڑا۔ دپان، جسم اوس أمِس انسان سُنٛد، کلہٕ اوسُس آسان کھرٕ سُنٛد۔ دپان، یہِ اوس پرٛٮ۪تھ دۄہ نمازِ عصرس پٮ۪ٹھ ترٛےٚ ٹانگہٕ دِوان تہٕ پتہٕ اوس وسان بیٚیہِ قبرِ اندر۔ یُس اتھ راوی اتھ حدیثس اندر دپان، بہٕ گوس ہکا بکا روٗزِتھ، یہِ کیٛاہ دٔلیٖل؟ دپان، مےٚ وُچھ اتہِ تھس بٕڈٕ موجا اکھ، مےٚ دوٚپُس، مےٚ وَن تہٕ امیُک پسِ منظر کیٛاہ؟ دوٚپنس، بہٕ چھس أمِس جوان سٕنٛز موج، یہِ چھُ میون اولاد، یہِ ژٕ وُچھان چھُکھ۔ موجہِ، دٔلیٖل کیٛاہ؟ یہِ ہسا اوس شراب چٮ۪وان۔ ٲسٕس موج نصیحت کران، گوٚبرا، تَلہ مت چےٚ تہٕ شراب، شراب نا چھُ صحیح کٲم۔ اکہِ دۄہ آو یہِ شراب چٮ۪تھ۔ مسلمانو، ماجو، تُہنٛدِس دُعا چھُ قبوٗلیت۔ رسول اکرمن فرموو صلی اللہ علیہ وسلمن، فرمووُکھ، ترٛےٚ دُعا چھِ تِم، لا شک فیہن، صرف چھُ آسان دہنہٕ نیرنٕچ تٲڑ۔ ییٚلہِ موج چھےٚ نا بد دُعا کران، اولاد گژھِ زانُن بہٕ گوس برباد۔ تُہۍ وٕچھِو، ییٚتہِ آسن واریاہ لُکھ تِم رویہِ زٔمیٖنس پٮ۪ٹھ، یِمن تیٖتۍ دولتٕکۍ انبار چھِ، یِم دولتس اندر مالا مال چھِ، لیکن سکوٗن نہٕ، آرام نہٕ۔ وجہ کیٛاہ؟ یِمو چھُ ماجہِ ودنامژٕ، یِمو چھُ ماجہِ ودنامژٕ۔ اور مسلمانو، أسۍ چھِ وٕچھان رویہِ زٔمیٖنس پٮ۪ٹھ واریاہ لُکھ تِم، یِم بٔڑۍ بٔڑۍ بنگلہٕ چھِ تھاوان، گاڑِ چھِ تھاوان، لیکن سکوٗن چھُنہٕ نظرِ گژھان۔ اتھ کیٛاہ وجہ چھُ؟ ماجن ہُنٛد بد دُعا۔ بلکہِ چھُو تُہۍ اکثر بوزان، ییٚمہِ ساتہٕ یُس حرمینن وٕنکٮ۪ن زیُٹھ چھُ، عبدالرحمان سُدیس، اللہ تعالیٰ کٔرنس حفاظت، یُس حرمینن زیُٹھ چھُ، أمِس ییٚلہِ وننہٕ یِوان، پتہٕ ییٚلہِ یہِ واقعہ چھُ بیان کران، أمِس چھُ چشمو اوٚش وسان۔ دوٚپُن، بہٕ اوسُس لۄکچارس اندر تیزر کران، بہٕ اوسُس لۄکچارس اندر شرارت کران۔ ماجہِ کٔر سبزی تیار۔ وٕچھِو ماجن کیٛاہ چھُ پیغام۔ ماجو، تُہُنٛد دُعا چھُ عظمت وول دُعا آسان۔ فرماوان عبدالرحمان، دپان، بہٕ اوسُس لۄکچارس اندر، مےٚ کٔر تھوڑا شرارت، ماجہِ کٔر سبزی تیار، مےٚ کٔر یہِ سبزی خراب، مےٚ رلوو کیٛاہ تام اتھ اتھر۔ ماجہِ کوٚر دُعا، دوٚپُن، گژھ رب العالمین بناونی امامِ حرم، کعبُک امام بنٲونی رب العالمین۔ یہِ تہِ چھُ موج رویہِ زٔمیٖنس پٮ۪ٹھ۔ أمۍ ییٚلہِ دُعا کوٚر، اور آز چھِ یِم چشمہٕ وٕچھان، امامِ حرم چھُ عبدالرحمان سُدیس۔ یہِ چھُ ماجہِ ہُنٛد دُعا۔ اَسہِ اوس اوترٕ مولوی صٲب اکھ وَنان، ییٚلہِ تٔمۍ یہِ کَتھ ؤنۍ، دوٚپُن، یجبیار کِس کٕرکٔدلس پٮ۪ٹھ سیٚدے ہوٗنۍ ٲس، ہوٗنۍ حظ ہوٗنۍ۔ أمۍ سٕے ٲسۍ بچہِ سۭتۍ۔ یہِ اوس پٔتمِس جُمعہس اندر اکھ سون مولوی ونان۔ دوٚپُن، أمِس ٲس بچہِ سۭتۍ اور کٔدلہٕ پٮ۪ٹھ سیٚدیو بچہِ بۄن۔ دوٚپُن، أمۍ ماجہِ تُج وۄٹھ تہٕ لگٲوٕن اَتھ آبس اندر، کیٛازِ مےٚ چھُ بچہِ بچاوُن۔ یہِ چھِ موج، یِمن ماجن سۭتۍ کیٛاہ چھُ گژھان؟ اسلام گوٚو پوٚز، اسلامٕچ وفادٲری گوٚو پوٚز، مسجد ہُنٛد متوٲلۍ گوٚو پوٚز، لیکن یِمن چیٖزن ہُنٛد چھُ پاسہٕ لحاظ کرُن اور یِمن ماجن سۭتۍ چھُ وفادٲری نِباوٕنۍ۔ مسلمانو، ماجن چھُ عزت، ماجن چھُ وقار۔ رب چھُ تی فرماوان، "وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ إِحْسَانًا۔" یُس مےٚ ونیاو، رب سٕنٛدِ عظمتُک قسم، پٔزۍ پٲٹھۍ چھِ یہِ موج مۄلُل سرمایہِ۔ ییٚمہِ ساتہٕ تٔمِس جوانس تہِ پرٛژھکھ، آز چھِ أسۍ پریشان، دادٮ۪ن کرِ دوا، مرضن کرِ شفا رۄب، سٲنۍ حاجات کرِ روا۔ ییٚلہِ مول موج چھُ دُعا کران، یہِ چھُ پٔزۍ پٲٹھۍ مۄلُل دُعا آسان۔ جوانس ییٚلہِ پرٛژھُکھ، نارس کوٚرُے گُلزار پروردگارن، کٔشیٖرِ ہٕنٛدِس نارس تہِ کرِ گُلزار پروردگار۔ جوانس پرٛژھُکھ، ییٚلہِ حٲدثہٕ گوٚو، یہِ آو حٲدثس اندر ہٮ۪نہٕ، اتہِ چھِ لُکھ جمع گژھان۔ ییٚلہِ لُکھ گٔے جمع، اتہِ وُچھُکھ حٲدثہٕ تمہِ انداز۔ عبدالمالک چھُ لیکھان، یتھ حٲدثس اندر یہِ جوان ہٮ۪نہٕ آو، گاڑِ ہیوٚتُن نار، یۄس پیٹرول پایپ ٲس، ٹنکی ٲس، یہِ تہِ گٔے بلاسٹ، اتھ ہیوٚتُن نار۔ لُکھ گٔے جمع، أنٛدۍ أنٛدۍ چھِ لُکھ جمع گٔمٕتۍ۔ امہِ پتہٕ چھِ یِم یژھان، أسۍ کڑہون یہِ جوان یا کُس آسہِ اتھ اندر۔ وۄنۍ گوٚو، کڑہون کٕمو اتھو، کمہِ انداز کڑہون؟ کیازِ یہِ حٲدثہٕ چھُ اَسہِ ہیٚچھناوان، یِم نٮ۪برٕ حٲدثٕکۍ حالات چھِ نظرِ گژھان، اَسہِ چھُ باسان یہِ آسہِ نہٕ صحیح سالم جسم کینٛہہ۔ لیکن کینٛژو جوانو کٔر ہمت، یِمو کھولہِ یِم دارِ، یِمو گیُنٛد پننِس زُوس، یِمو کھولہِ دارِ، اتہِ کوٚڑُکھ نوجوان، یُس یہِ گٲڑۍ ڈرایو اوس کران، چلاوان اوس۔ ییٚلہِ یِمو جوانو یہِ نٮ۪بر کھوٚڑ، یِم چھِ پران، "اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر۔" یہِ جوان چھُ تیوٗت صحیح سالم، اَہنٛدِ جسمس پٮ۪ٹھ چھُنہٕ اکھ تان، اکھ خروچ تہِ۔ أمِس چھُنہٕ جسم کِس کُنہِ حصس تکلیف ووتمُت۔ یہِ جوان چھُ، أمِس گوٚو نارس گُلزار کران رب العالمین۔ لُکھ چھِ أنٛدۍ پٔکۍ جمع، أمِس گوٚو جوان سوال کران، ملتُک مسلمان سوال کران، "اے سانہِ بایا، اَسہِ وَن تہٕ ژےٚ کۄس عمل چھے؟ ژٕ کۭژاہ عبادت گزار چھُکھ؟ ژےٚ کیٛاہ چھُتھ تیوٗت کوٚرمُت؟ ژےٚ کوٚرُے نارس گُلزار پروردگارن۔" عقل چھِ ونان، امہِ حٲدثہٕ تل گوٚژھُکھ نہٕ صحیح سالم نیرُن، کیازِ یہِ اَسہِ گرِ ہٕنٛز حالات وٕچھ۔ لیکن ژٕ درٛاکھ امہِ حٲدثہٕ منٛز صحیح سالم۔ اے سانہِ بایا، اَسہِ وَن تہٕ اتھ پٔتۍ کِنۍ کیٛاہ راز؟ یہِ لوٚگ یِمن وننہِ، میانیو بایو، بہٕ ہا چھُس عربہٕ کِس فلٲنۍ سرزمیٖنس اندر، یعنی بہٕ ہسا تہِ مُلازِم، بہٕ ہا چھُس کلاس فورتھ مُلٲزِم، بہٕ ہا چھُس لۄکُٹ مُلٲزِم۔ وۄنۍ گوٚو، مےٚ اوس زندگی ہُنٛد گۄڈٕنیُک تنخواہ آز روٚٹمُت۔ مےٚ ییٚلہِ تنخواہ روٚٹ، مےٚ دوٚپ پننِس مٲلِکس، مےٚ دوٚپُس، "مےٚ دِتہٕ موقعہٕ، مےٚ دِتہٕ فرصت۔" أمۍ دوٚپُم، "ژےٚ کیٛاہ چھُے کرُن؟" دوٚپنس، "مےٚ دِ موقعہٕ، بہٕ کرٕ ہا پننہِ ماجہِ سۭتۍ مُلاقات۔ مےٚ ہسا روٚٹ آز زندگی ہٕنٛز گۄڈٕنِچ سیلری۔ ییٚلہِ مےٚ گۄڈٕنیُک تنخواہ روٚٹ، بہٕ آس دوران دوران، موج ٲسٕم جِدہس اندر۔ ییٚلہِ بہٕ جِدہس اندر ووتُس، مےٚ تُل یہِ تنخواہ، یہِ ترٛووُم ماجہِ ہٕنٛزِ کۄچھِ اندر۔ ییٚلہِ ماجہِ پننہِ کۄچھِ منٛز روٚٹ، پننِس دامنس اندر روٚٹُم۔" اے جوانو، یہِ منظر وٕچھن والیو، مےٚ چھُ یاد پٮ۪وان، میانہِ ماجہِ اوس چشمہٕ اوٚش وسان۔ دوٚپُن، "میانہِ رۄبا، مےٚ کیُتھ صالح اولاد چھُ سوٗزمُت، أمِس چھُم آز گۄڈٕنیُک تنخواہ۔ أمۍ زندگی ہٕنٛدۍ واریاہ وقت گُزور، أمۍ گُزور واریاہ ٹایم۔ اے میانہِ رۄبا، یہِ آو واریاہ دوٗرِ پٮ۪ٹھ، أمۍ کوٚرُے موج خۄش۔ پروردگارا، یہِ تھٲیزن زندگی ہٕنٛدِس ہر کُنہِ ساتس اندر محفوٗظ۔ رۄبا، أمِس میٲنِس گوٚبرس کٔرزٮ۪م حفاظت۔" یہِ جوان چھُ یِمن ودان ودان ونان، "اے میانیو بایو، یتھ پٔتۍ کِنۍ چھنہٕ نماز، یتھ پٔتۍ کِنۍ چھُنہٕ ماہِ صیام تہٕ تلاوت، یتھ پٔتۍ کِنۍ چھُ صرف میانہِ ماجہِ ہُنٛد دعا۔" رب العالمین چھُ تی اَسہِ تہِ ونان، "وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف۔" مسلمانو، ییٚلہِ موج آلو کری، ییٚلہِ مول آلو کری، یہِ نہ یورٕ زبان آسٮ۪کھ ویٹھ چلاوان، یہِ نہ بڑِ بڑِ آسٮ۪کھ کلام کران، کیازِ ضروٗرت چھُ وٕنکٮ۪ن یتھ معاشرس اندر، یتھ دٔدمٕتِس معاشرس۔ یتھ معاشرس اندر أسۍ پنٕنۍ زندگی گُزاران، وٕنکٮ۪ن چھِ یِمنٕے چیٖزن ہٕنٛز ضروٗرت۔ رب العالمینس منٛگو، پروردگارا، یس مول موج زندٕ، تٔمِس دِ وفادار بننُک توفیق۔ رب العالمینا، ییٚلہِ یہِ واز بوزن، ییٚلہِ یہِ قرآن حدیث بوزن، واے پتہٕ پٮ۪وان پنٕنۍ موج یاد، تہٕ لیکن سۄ آسان قبرستانس اندر دفنٲومٕژ۔ پتہٕ پٮ۪وان پنُن مول یاد، سُہ آسان قبرستانس اندر دفنومُت۔ رۄبا، ییٚمِس مول موج گُزریومُت، تِمن کر مغفرت۔ رۄبا، تِمن کر لرِ لرِ جنت نصیب، جنت الفردوس کرُکھ عطا۔ رب العالمین، سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم۔ وآخر دعوانا أن الحمد لله۔